جناب رنجوٗر ترٛگامی صٲبَس تہٕ صدر محترم تہٕ باقٕے شعراء کرامَن میانہِ طرفہٕ السلام علیکم۔ وعلیکم السلام ورحمۃ اللہ۔ غزلہِ ہُنٛد مطلع چھُ، مےٚ چھُم نیرُن تٔمِس ؤنۍزیو شہارس کُن نظر ترٛاوٕنۍ۔ مےٚ چھُم نیرُن تٔمِس ؤنۍزیو شہارس کُن نظر ترٛاوٕنۍ۔ بہٕ چھُس فلوہ گوٚمُت پرژھیُن بٮ۪مارس کُن نظر ترٛاوٕنۍ۔ مےٚ چھُم نیرُن تٔمِس ؤنۍزیو شہارس کُن نظر ترٛاوٕنۍ۔ بہٕ چھُس فلوہ گوٚمُت پرژھیُن بٮ۪مارس کُن نظر ترٛاوٕنۍ۔ تہٕ شعر چھِ، مےٚ چھِم جٔرمٕتۍ وطن تامتھ تسٕنٛدۍ باپتھ اَڑٕ پھٔلۍ پوش۔ مےٚ چھِم جٔرمٕتۍ وطن تامتھ تسٕنٛدۍ باپتھ اَڑٕ پھٔلۍ پوش۔ مگر گوٚژھ وۄنۍ وتہِ پٮ۪ٹھ، مےٚ چھِم جٔرمٕتۍ وطن تامتھ تسٕنٛدۍ باپتھ اَڑٕ پھٔلۍ پوش۔ مگر گوٚژھ وۄنۍ ہرِتھ میٲنِس گۄلابس کُن نظر ترٛاوٕنۍ۔ تہٕ شعر چھِ، ییٚمِس باپتھ رٔٹِم پانس زمانٕکۍ درد و غم سٲری۔ ییٚمِس باپتھ رٔٹِم پانس زمانٕکۍ درد و غم سٲری، تٔمِس ؤنۍتو لِلا میٲنِس آزارس کُن نظر ترٛاوٕنۍ۔ تہٕ شعر چھِ جناب دِنواز صٲب، یہِ چھا مُمکِن تٔمِس اثرٕے کٔرِتھ ہیٚکہِ ہے نہٕ اُلفت میون؟ یہِ چھا مُمکِن تٔمِس اثرٕے کٔرِتھ ہیٚکہِ ہے نہٕ اُلفت میون؟ مگر تس چھنہٕ یِوان فرصت امارس کُن نظر ترٛاوٕنۍ۔ ہائے ہائے ہائے، کیا کہنے، کیا کہنے۔ یہِ چھا مُمکِن تٔمِس اثرٕے کٔرِتھ ہیٚکہِ ہے نہٕ اُلفت میون؟ مگر تس چھنہٕ یِوان فرصت امارس کُن نظر ترٛاوٕنۍ۔ تہٕ شعر چھِ، مقطع چھِ، اگر یوکُن یِیَس فرصت یپٲری کِنۍ گُزر ساقی۔ اگر یوکُن یِیَس فرصت یپٲری کِنۍ گُزر ساقی، تٔمِس ؤنۍزیو بُتھ پھیرِتھ مزارس کُن نظر ترٛاوٕنۍ۔